اَسہِ پٮ۪وان 3-4 کِلوٗمیٖٹر یہِ ہسا یہِ ویٹرنری شاخ موٗجوٗب گژھُن۔ ویٹرنری ہِنٛدِ موٗجوٗب کیٛاہ مُشکِلات چھِ تۄہہِ، مطلب؟ اَسہِ چھُ پٮ۪وان وانٛگوم گژھُن، مطلب، کٲنٛسہِ چھُ گٲو آسان دود، کٲنٛسہِ چھُ، مطلب، یہِ ہسا یہِ ویکسیٖن آسان کَرٕنۍ، اَسہِ چھُ پٮ۪وان وانٛگوم گژھُن یا چھُ پٮ۪وان ہانٛگل گُنٛڈ گژھُن۔ یہِ چھُ لگ بگ یہِ ہسا یہِ چوٗلَس 900 وٕنکیٚنَس یہِ ہسا زالُن گوٚمُت یوٚتَن۔ 900۔ 900 منٛز کۭتیاہ لُکھ آسن یَتھ چاروایَن سۭتۍ وابستہٕ؟ لگ بگ چھِ یہِ ہسا یہِ 60%، نَتہٕ 70% چھِ ییٚتہِ چاروایَن سۭتۍ۔ اگر پَتہٕ تِم چاروٲے وغیرہ بٮ۪مار پٮ۪وان کُنہِ ساتہٕ؟ پَتہٕ حظ پٮ۪وان وانٛگوم نِنۍ، نَتہٕ پٮ۪وان ہانٛگل گُنٛڈ نیُن۔ ڈاکٹرَس پٮ۪وان فیٖس بَرُن، اَدٕ چھُ پٮ۪وان اَنُن۔ یور ڈاکٹر؟ آ۔ تہٕ تۄہہِ کَریاوٕ زانٛہہ مُطالبہٕ ییٚتہِ کِس؟ کَریاو واریاہ لَٹہِ مُطالبہٕ، گٔیے یہِ ہسا ڈی سی یَس گٔیے، واریاہَن گٔیے، کِہیٖنۍ دیُن۔ کیٛاہ مُطالبہٕ روزِ تُہُنٛد اَمہِ؟ اَسہِ گوٚژھ ویٹرنری شاخ آسُن ییٚتہِ، کیٛازِ اَسہِ گژھِ نہٕ مُشکِلات پیٚنۍ، یہِ ہسا یہِ گٔژھۍ نہٕ گژھٕنۍ۔ ویٹرنری یوٗنِٹ حظ کَرے اَسہِ واریاہ پھِرِ اُجاگر، چوٗنٛکہِ اینِمل ہسبنڈری والیو اوس کۄکرناگ تہِ اکھ کیمپ حظ کھوٗلمُت، تَتھ منٛز تہِ کَریاو اَسہِ التجا اور تِمو کَریاو تھوڑا بہت کینٛہہ نَتہٕ کینٛہہ اکھ یوٗنِٹ، دَپیاکھ اَسہِ تھاوو أسۍ ییٚتٮ۪تھ، پَنٕنۍ چھِ یِم مُلٲزِم چھِ کینٛہہ ییٚتہِ ویٹرنری ہِنٛدۍ، تِم تھاووکھ ییٚتٮ۪تھ یہِ حظ یہِ کیٛاہ چھِ اَتھ وَنان، تَتھ یوٗنِٹَس پٮ۪ٹھ اِنچارٕج، تہٕ اَسہِ گژھِ یہِ مسلہٕ حل۔ چوٗنٛکہِ اَسہِ چھُ گژھان یہِ ہسا یہِ کینٛہہ گٲو چھِ آسان مسلہٕ، کینٛہہ باقٕے چیٖز چھِ آسان، تہٕ یِم ٲسۍ مسلہٕ اَسہِ ییٚتھی حل گژھان۔ اَسہِ چھُ پٮ۪وان ییٚتہِ پٮ۪ٹھ کم سے کم کینٛہہ یا ساگم گژھُن، نَتہٕ چھُ پٮ۪وان وانٛگوم گژھُن، یہِ چھُ مُشکِلات گژھان، یِم چاروٲے ہٮ۪تھ، یہِ چھُ مُشکِلات گژھان۔ ترٛیٚیِم، زانٛہہ ما چھُ کانٛہہ چاروٲے مَران ییٚتہِ؟ اہن حظ، واریاہ چھِ گژھان، ییٚمہِ ساتہٕ نہٕ وقتَس پٮ۪ٹھ علاج ووت یِمَن چاروایَن، تِم چھِ یہِ حظ یہِ مَران تہٕ تِمَن چھِ مُشکِلات گژھان اور سُہ نۄقصان چھُ گژھان تٔمِس، یہِ ہسا پالَن وٲلِس، ییٚمِس یہِ گاو چھِ اَتہِ اَتھ آسان۔ اِنشاء اللہ الرحمن، اَسہِ چھِ اُمید تہٕ تُہٕنٛزِ ای ٹی وی وساطت سۭتۍ واتہِ سٲنۍ یِم مسائل بوزو افسر بالاہن نِش تہٕ اِنشاء اللہ اَتھ گٔژھ شُنوٲیی۔